پروفیسر محمد ڈاکٹر طاہر القادری صٲبو چھُ السیف الجلیل لیچھمٕژ کِتاب، یِمو چھُ سراسر اہل سنت والجماعت کٮ۪ن نظریاتن خلاف ورزی کٔرمٕژ۔ یِمو چھُ تتھ منٛز لیوٚکھمُت، دوٚپُکھ، حضرت ابو بکر صدیق چھُ سیٲسی خلیفہٕ مگر اول۔ أسۍ تہِ چھِ اتھ پٮ۪ٹھ مُتفق۔ حضرت ابو بکر صدیق چھُ اول، ظٲہری تہِ۔ ڈاکٹر محمد طاہر القادری صٲب چھُ لیکھان، دپان، حضرت علی المرتضیٰ چھُ باطنی خلیفہٕ۔ اہل سنت والجماعتُک عقیدٕ چھُ ابو بکر صدیق ظٲہری تہِ اول، باطنی تہِ اول۔ یُس اتھ خلاف ورزی کرِ، وہ اہل سنت والجماعت میں سے نہیں ہے۔ حضرت ابو بکر صدیق چھُ اول ظٲہرن تہِ تہٕ، مگر ڈاکٹر طاہر القادری صٲب لیکھان، ابو بکر صدیق چھُ ظٲہری، باطنی چھُنہٕ کینٛہہ۔ حضرت علی المرتضیٰ چھُ باطنی خلیفہٕ۔ نعوذ من ذالک، تیٚلہِ اوس نا ابو بکر صدیق باطنی زانان؟ گوٚو سراسر چھِ اہل سنت والجماعت کٮ۪ن نظریاتن ڈاکٹر صٲبو خلاف ورزی کٔرمٕژ۔ کۭژاہ دغابٲزی چھِ یِوان کرنہٕ۔